اور مرنہٕ وِزِ فرماوان اللہ تبارک و تعالیٰ، تِمن خٲطرٕ چھُ مرنہٕ برونٛہٕے فرشتہٕ گژھان حٲضِر۔ کیٛاہ گژھان؟ حٲضِر۔ اور تِم چھِ أمِس جنتٕچ بشارت دِوان۔ کیٛاہ دِوان؟ تتنزل علیہم الملائکۃ الا تخافوا ولا تحزنوا وابشروا بالجنۃ التی کنتم توعدون۔ محدثین چھِ أمِس تفسیر کران، مفسرین دپان، یہِ بشارت چھِ أمِس مرنہٕ وِزِ تہِ، قبرِ منٛز تہِ تہٕ ٲخرتس منٛز تہِ یِوان فرشتن ذٔریعہٕ دِنہٕ۔ حضرت علامہ انور شاہ کشمیری علیہ الرحمہ، یتھ راتس منٛز تِہُنٛد انتقال سپدیو، کیٛاہ؟ تِہنٛز خاندارِنۍ چھِ یہِ بیان کران کہِ یتھ راتس منٛز حضرت دُنیا منٛز درٛاے، اتھ راتس منٛز گوٚو اکھ عجیب معاملہٕ۔ حضرتس ٲس طبیعت واریاہ زیادٕ ناساز، بٮ۪مار ٲسۍ۔ چنانچہ رٲتۍ کیُتھ ترٛٲو مےٚ کمرٕچ دٲر یَلہٕ، اور امہِ پتہٕ یُتھُے مےٚ دٲر یَلہٕ ترٛٲو، مےٚ پیٚیہِ نظر کتھ کُن؟ آنگنس کُن۔ اتہِ چھُس بہٕ وٕچھان سفید پلو لٲگِتھ، سفید دستار دِتھ واریاہ انسان۔ لتھ ترٛاونس سُم چھنہٕ جاے آنگنس منٛز۔ مےٚ باسیو پننہِ جایہِ شاید چھِ آمٕتۍ یِم مدرسٕکۍ طلبا اساتذہ عیادت کرنہٕ خٲطرٕ، مگر فوراً آم خیال، یہِ چھُ راتُک وقت چھُ، وٕنکیٚس کُس چھُ یِوان خبرِ؟ وٕنکیٚس ہیٚکہِ نہٕ کانٛہہ تہِ خبرِ یِتھ کِہیٖنۍ۔ دَپان، بہٕ ٲسٕس وۄنۍ یِہوٚے سونٛچان کہِ مےٚ کوٚر أمۍ آلو۔ حضرت مولانا انور شاہ کشمیری علیہ فرمووُکھ، مےٚ دِ ژٕ ترٛیش گِلاس، مےٚ دِ۔ دَپان، مےٚ دِژ ترٛیش، مےٚ کٔر ترٛیش پیش، ترٛیش چیٚیہِ حضرتو۔ اَمہِ پتہٕ پھیٖرۍ یِم زنٛگہٕ وہرایہِ، قبلس کُن کوٚرُکھ پنُن رُخ۔ اور دٔچھنہِ لرِ شۄنٛگۍ۔ کتھ لرِ؟ دٔچھنہِ لرِ۔ اور امہِ پتہٕ کوٚرُکھ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اور دِتُکھ زُو۔ کیٛاہ گوٚو؟ حضرتن انتقال۔ امہِ پتہٕ آو مےٚ سمجھ کہِ بزرگانِ دین، اولیاء کرامن خٲطرٕ یۄس بشارت قرآن مجید کیٛاہ چھُ کران؟ بیان کران۔ یِم ٲسۍ نہٕ مدرسٕکۍ طلبہ، یِم ٲسۍ نہٕ اساتذہ کینٛہہ، بلکہِ یِم ٲسۍ آمٕتۍ فرشتہٕ حضرتن ہٕنٛدِس روحس کیٛاہ استقبال کرنہٕ خٲطرٕ، تِہنٛدِس روحس خٲطرٕ یُس پروٹوکال اللہ تعالیٰ ہس نزدیٖک چھُ، سُہ کرنہٕ خٲطرٕ۔ یہِ چھِ عظمت آسان ولی خدایس۔